مختصر اکھ 5 یا 10 منٹ تُہنٛز بیٚیہِ نِمہٕ بہٕ، یتھ منٛز حالاتِ حاضرٕکۍ کینٛہہ ضروٗریات، ضروٗری چیٖز بیان چھِ پٮ۪وان کرٕنۍ، تِکیازِ لُکھ، مومنیٖنن ہٕنٛدۍ دِل چھِ اکثر تنہٕ بے قرار گٔمٕتۍ، ینہٕ رہبر معظم سانیو أچھو نِش دوٗر گوٚو، سانیو نظرو نِش اوجل گوٚو۔ دِل چھِ زخمی، دِل چھِ واریاہ پریشان، مگر پروردگار عالم سٕنٛدٮ۪ن یِمو آیاتو سۭتۍ دِمو پننٮ۪ن دِلن تسلی۔ پروردگار عالم فرماوان سورہ بقرہ کِس آیت نمبر 106 منٛز، دَپان چھُ، اے مومن، اے بندے خدا، کیازِ چھُکھ پریشان گژھان ییٚمہِ ساتہٕ کانٛہہ مُصیبت چھِ یِوان در راہِ خدا، ییٚمہِ ساتہٕ پنُن آگہٕ دوٗر چھِ گژھان، ییٚمِس پٮ۪ٹھ یَس تہٕ پَس چھِ آسان، یُس پننٮ۪ن اُمیٖدن ہُنٛد مرجع چھِ آسان بنوومُت، تَتہِ چھِ آسان وٕچھان تھلہِ تھلہِ کہِ یہِ چھُ میون سکوٗن۔ ییٚمہِ ساتہٕ یِژھ آیت آسہِ ژےٚ برونٛٹھ کنہِ تھوٚد وۄتھِ، تَمہِ ساتہٕ چھُسَے بہٕ وَنان، ژٕ کٔرۍ زِ مےٚ کُن رجوع، بہٕ دِمَے چٲنِس دٲدِس دوا۔ فرماوان، ما ننسخ من آیة او ننسها۔ ییٚمہِ ساتہٕ کانٛہہ آیت، کانٛہہ عظیٖم چیٖز تۄہہِ درمیان تھوٚد آسہِ وۄتھان، تُہۍ ٲسِو محروٗم گژھان اَمہِ عظیٖم رہبر نِش یا عظیٖم کرمِ خدا نِش ٲسِو محروٗم گژھان، یا اتھ منٛز آسہِ تاخیر یِوان تُہنٛدِ باپتھ کرنہٕ، تُہۍ ٲسۍزیو نہٕ پریشان گژھان۔ بہٕ چھُس خدا تۄہہِ تسلی دِنہٕ وول، ادرو رہبر، بہٕ تۄہہِ پٲدٕ کرن وول چھُ، بہٕ کرٕ تۄہہِ امہِ کھۄتہٕ بہتر رہبر عطا۔ فرماوان، نأت بخیر منها، نأت بخیر منها۔ بہٕ سوزو امہِ کھۄتہٕ بہتر تۄہہِ وۄنۍ رہبر۔ وُنیُک تام ٲسِو تُہۍ پرٛٮ۪تھ کانٛہہ سونٛچان، 86 ووت رہبر معظم، کیٛاہ پتہ چھُ کر کرِ اَسہِ خداے تعالیٰ امتحانس منٛز مبتلا۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ أمۍ سٕنٛدِس بارس منٛز سوٗنٛچِو، یکا یک تُلن تُہنٛز یہِ آیت بہٕ، یکا یک دِمو واپس، جوان بنٲوِتھ یِہوٚے آیت واپس۔ بس فرق آسہِ ییٖژ، سُہ آسہِ گۄڈٕ علی، پننیو صفاتو سان بلندی پٮ۪ٹھ آسہِ دُنیاہس منٛز گوٚمُت تٔمۍ سُنٛد انتخاب، اور ییٚلہِ تتھ انتخابس پروردگار عالم سند دِیہِ، سُہ یی نہٕ وۄنۍ علی واپس کِہیٖنۍ، سُہ یی مجتبیٰ بٔنِتھ۔ اکھ صلوات سوٗزتو بر محمد۔ مومنیٖنن دِژ پروردگار عالمن اکھ بہتریٖن تسلی، نأت بخیر منها۔ یۄس آیت اسہِ درمیان ؤژھ، اسہِ چھُ یقین محکم، تِکیازِ اسہِ چھِ ولایتس پٮ۪ٹھ یَس تہٕ پَس۔ خداے تعالیٰ ہن کوٚر اسہِ تمہِ کھۄتہٕ بہتر مرہم سانٮ۪ن دِلن، سانٮ۪ن أچھن دِژٕن ٹھنڈک تمہِ کھۄتہٕ بہتر۔ لہذا پروردگار عالم ونان، او مثلها، اگر تۄہہِ باسیو تۄہہِ چھُو زیادٕ جذبات پننِس رہبرس سۭتۍ روٗدمُت، تیٚلہِ کرو برابر تِتھے پٲٹھۍ مرہم، یُتھ رہبر اوسوٕ تیُتھُے رہبر کوٚرمو بیٚیہِ واپس عطا۔ الم تعلم ان اللہ علی کل شیء قدیر۔ اے بندے خدا، ژےٚ چھی نا پتہ کہِ خداے تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قدرت؟ ییٚلہِ سُہ نیستس بود بنایہِ، ییٚلہِ سُہ عدمس وجوٗدس منٛز انہِ، تٔمِس کیازِ تگہِ نہٕ اکھ انسان پننِس بُزرگی منٛز واپس أمِس جوانہٕ بناوُن؟ تٔمۍ سۭتۍ سُہ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قدرت تھاوان۔ لہذا یقین محکم سان چھُس ونان، پروردگار عالمن ییٚمہِ ساتہٕ مومنیٖنن ہٕنٛدۍ دِل غمگیٖن وٕچھ، تٔمۍ کوٚر پننہِ طرفہٕ اکھ سُہ انتخاب۔ بہٕ چھُس اتھ ونان، یہِ چھُ امامس تہٕ أمِس امام سٕنٛدِ ذٔریعہٕ انتخاب آسان، بلکہِ یہِ چھُ اکھ سُہ وجوٗد آسان یُس گۄڈَے چھُ لُکن درمیان موجوٗد آسان۔ مثلاً بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ عرض، تُہُنٛد امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف چھُنہ موجوٗد، کٲنٛسہِ چھُوا تۄہہِ شک سُہ چھُنہٕ موجوٗد؟ یکا یک گوٚو اعلان، اہل خبرگانن کوٚر یکا یک اعلان، دوٚپُن، اسہِ حظ دیُت پنٕنۍ بٔیِم حجتن حُکم کہِ تُہۍ ہسا، تُہۍ ؤنِو لُکن، یہِ چھُ امام زمانہ۔ یُتھُے تۄہہِ تعارُف دِنو یِمہٕ، تِکیازِ تۄہہِ چھُ یقین یہِ چھُ موجوٗد، مگر تُہۍ چھِو نہٕ أمِس وٕچھِتھ ہٮ۪کان کِہیٖنۍ۔ أمۍ اہلِ خبرگانن کرنٲونو تُہۍ تعارُف أمۍ سُنٛد، لہذا تُہنٛدِ خٲطرٕ گوٚو نہٕ انتخاب، الیکٹ گوٚو نہٕ کانٛہہ نُمٲیندٕ کِہیٖنۍ۔ مثلاً أسۍ چھِ سمجھان کہِ اہلِ خبرگان ما چھُ کران انتخاب۔ انتخاب چھِ ونان تتھ چیٖزس یتھ منٛز ووٹ یِن ترٛاونہٕ۔ اگر 88 ممبرز چھِ اہلِ خبرگان رہبری ہٕنٛدۍ، یا مثلاً عرشی یِم ارکان چھِ، مثلاً ووٹنگ کٔرٕکھ، اَکہِ سایڈٕ گٔے 40 ووٹ، بیٚکہِ سایڈٕ گٔے 48 ووٹ، 48 ووٹ وول سُہ ہسا بنووُکھ رہبر معظم۔ نہ، ایسا نہیں ہوتا ہے، یہ انتخاب نہیں ہوتا ہے، بلکہ اس صلاحیت کا مالک شخص اس دنیا میں ہوتا ہے۔ ہر ایک رہبر کی موجودگی میں، پرٛٮ۪تھ رہبر سٕنٛزِ موجودگی منٛز چھُ آسان یہِ موجود، مگر شرط چھُ یہِ آسان کہِ ییٚمہِ ساتہٕ رہبر یا کانٛہہ وجود چھُ تھوٚد وۄتھان، پتہٕ چھِ امہِ وجودٕچ ضروٗرت پٮ۪وان، پتہٕ چھِ یِم عرشیت ممبر رٔلِتھ بڑٕ تحقیق کران، غور و فکر کران۔ امہِ غور و فکر پتہٕ چھُ سارنٕے ہٕنٛز نظر تتھ چیٖزس پٮ۪ٹھ پٮ۪وان، تٔمِس شخصس پٮ۪ٹھ پٮ۪وان، ییٚمِس منٛز یِم صلٲحیتہٕ گۄڈے موجود آسہِ۔ لہذا وۄنۍ چھِنہٕ أمِس انتخاب یِم کران کِہیٖنۍ، یکا یک چھِ عرشیت ممبر گژھان بیک وقت تیار کہِ سۄ صلٲحیت چھِ فلٲنۍ انسانس منٛز موجود، یۄس صلٲحیت رہبر معظمس منٛز مثلاً موجود ٲس۔ اتھ چھِ عربیس منٛز ونان کشف کرُن۔ اکھ گوٚو انتخاب، بیاکھ گوٚو کشف۔ انتخاب چھُنہٕ گژھان رہبر سُنٛد کِہیٖنۍ، الیکشن چھُنہٕ گژھان رہبر سٕنٛدِ باپتھ کِہیٖنۍ، بلکہِ کشف چھُ گژھان۔ بہٕ تارٕ بیٚکِس مثالہِ منٛز تۄہہِ یِتھ پٲٹھۍ فِکرِ، مثلاً ماہِ رمضان ووت پننِس اختتامس پٮ۪ٹھ، یہِ چھُ جمعۃ الوداع۔ جمعۃ الوداع چھُ تقریباً چھُ یہِ جمعۃ الوداع۔ وۄنۍ اگر یہِ اختتامس کُن ووت، تُہۍ کتھ چیٖزس منٛز، کتھ چیٖزس چھُو انتظارس منٛز یُس موجود چھُ، سُہ گژھِ ظٲہِر، أسۍ کرو عیٖد۔ یہِ کۄس سا چھُ؟ یہِ چھُ ژٔنٛدٕر۔ چھا حظ؟ ژٔنٛدٕر چھُو تۄہہِ سارنٕے پتہ کہِ ژٔنٛدٕر چھُ موجود، مگر اسہِ برونٛٹھ کنہِ چھُنہٕ کِہیٖنۍ۔ یکا یک ییٚمہِ ساتہٕ پگاہ شبِ جمعہ یا شبِ بٹوار کھسن، یِم کمیٹی، یۄس ہلال کمیٹی، یہِ کھسہِ پننِس مخصوٗص مقامس پٮ۪ٹھ اور یِم کرن سٲری بیک وقت نظر۔ اِہِنٛدِ خٲطرٕ گژھِ کشف اکھ چیٖز۔ سُہ کیٛاہ آسہِ؟ سُہ آسہِ ہلالِ ماہِ شوال المکرم۔ بس یُتھُے اِہِنٛدِ خٲطرٕ یہِ کشف گژھان، یِم چھِ لُکن برونٛٹھ کنہِ اعلان کران کہِ امہِ چیٖزن ہسا لوٚب وجود، یہِ ہسا چھُ تۄہہِ برونٛٹھ کنہِ وٕنکیٚنس حٲضِر۔ یِتھے پٲٹھۍ یُس رہبر معظم سید مجتبیٰ خامنائی دامت برکاتہ چھُ وٕنکیٚنس اسہِ برونٛٹھ کنہِ، یہِ اوس موجود۔ بس یوٗتاہ گوٚو کہِ عرشیت ممبر گٔے مشتمل أکِس جایہِ، تِمو اوٚن یہِ وجود لُکن برونٛٹھ کنہِ، کوٚرُکھ متعارف، یِہوٚے چھُ وقتُک امام بعد امام رہبر معظم سید علی خامنائی۔ اکھ صلوات سۭتۍ اور محمد۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ بسم اللہ، بسم اللہ۔ سید حسن نصر اللہ۔ بسم اللہ، بسم اللہ۔ سید حسن نصر اللہ۔ لبیک، لبیک، لبیک یا حسین۔ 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 اللہم صل علی محمد۔ لہذا دشمن اسلام یِم ٲسۍ، دشمن اسلامو کٔر یہِ کوٗشش کہِ تِمو نِیاو اسہِ رہبر، تِمو نِیاو رہبر۔ سُہ اوس 86 بلکہِ 87 وُہر اوس سون رہبر، 87مِس ؤریس منٛز ٲسۍ موجود تِم، یِمو پننہِ طرفہٕ طاغوتن یہِ کوٗشش کٔر، أسۍ کرو یِمن نِش یہِ نعمت عظمیٰ دوٗر، یِمن پٮ۪ٹھ یُس یہِ کرمِ خدا چھُ، أسۍ تُلو یِمو پتہٕ یہِ تھوٚد۔ مگر پروردگار عالمن نیوٗ یورٕ 87 وُہُر رہبر معظم، تورٕ سوزُن سۄے عمر یتھ واپس، یتھ عمرِ منٛز أمِس رہبر معظم سُنٛد انتخاب گیاو اَمے رہبری خٲطرٕ، یُس عمر 56 ؤری ٲس۔ اکھ صلوات سۭتۍ فرماو۔ 56 ؤری اوس سون رہبر معظم، ییٚمہِ ساتہٕ تِمہٕ تمام دُنیہٕکۍ ولی امر مسلمین آے اعلان کرنہٕ، یِمن پٮ۪ٹھ سارنٕے ہٕنٛز نظر آسہِ، بلکہِ خود امام راحل امام خمینی سٕنٛز نظر آسہِ۔ ساروِیو کوٚر رہبر تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس 56 ؤری ٲس۔ مےٚ چھُ یاد کہِ أسۍ ٲسۍ تَمہِ ساتہٕ لکھنؤوَس منٛز زیر تعلیٖم اور رہبر معظم ٲسۍ ابتدٲیی ؤرین ہٕنٛدۍ بنیامٕتۍ، زٕ ژور ؤری ٲسۍ گٔمٕتۍ بنیامٕتِس۔ پتہٕ ییٚلہِ تِم یِوان ٲسۍ، تِمن اوس واریاہ یِتھ پٲٹھۍ، مطلب، أسۍ چھِ رنٛگ کران، مثلاً ریشس، تِمن اوس پننِس حالتس منٛز ریشہِ مبارک سفید۔ پتہٕ وٕچھ اَسہِ سٲرٕے عمر رہبر معظم سٕنٛز، تِمو کۭژاہ محنت انتھک کوٗشش کٔر اسلام باپتھ، حتیٰ کہ تقریباً 35 یا 37 ؤری کٔر رہبر معظمن تمام دُنیہکٮ۪ن مستضعفینن ہٕنٛز خدمت، تمام دُنیہکٮ۪ن مظلومن پٮ۪ٹھ کٔرٕن پنٕنۍ ہمدردی ہُنٛد اظہار۔ لہذا وۄنۍ اگر یِہوٚے رہبر اَسہِ رایاو، سانہِ کھۄتہٕ کوٗتاہ مُشکل اوس۔ پروردگار عالمن کوٚر وۄنۍ اَسہِ أمِس رہبرس مُقابلس منٛز بیٚیہِ 56 وُہُر رہبر أتھۍ ناوس پٮ۪ٹھ، تِکیازِ بہٕ تہِ اوسُس تقریباً ییٚمہِ ساتہٕ رہبر شہیٖد گوٚو، پتہٕ مےٚ اوس عادت اکھ صُبحٲے، مےٚ چھُ اکھ عادت، بہٕ چھُس ونان اللہم انصر، ییٚلہِ بہٕ دُعا چھُس منٛگان، پتہٕ چھُس بہٕ صدقات کران، تۄہہِ تہِ چھُسو یہِ وصیت کران، نصیحت کران، کم سے کم 1 رۄپے، 2 رۄپیہِ تھٲیِو پننہِ اہل عیال چہِ سلامتی خٲطرٕ۔ پرٛٮ۪تھ نمازِ صبحس منٛز ٲسِو صدقہٕ پیش کران۔ پتہٕ ٲسۍزیو 1 رۄپے مخصوٗص پننِس وقتہٕ کِس امام سٕنٛدِ باپتھ صدقہٕ دِوان، تاکہِ پروردگار عالم تھاوِ تٔمِس صحت و سلامت۔ اکھ امام زمانہ بیٚیہِ تٔمۍ سٕنٛدِس نائبہٕ سٕنٛدِ باپتھ کوٚڑ یہِ 1 رۄپے، 2 رۄپیہِ، 5 رۄپیہِ، ییٚمِس یہِ حسبِ معموٗل آسہِ، کوٚڑ۔ یہِ اوس مےٚ عادت پنُن۔ پتہٕ اوسُس بہٕ دُعا کران، خدایا، بہٕ اوسُس اتھ منٛز یہِ دُعاہس منٛز، اللہم انصر قائدنا الخامنئی۔ ترٛےٚ دۄہ گٔے مےٚ توقف، مگر بہٕ اوسُس صُبحٲے آسان ودان، قسم بخدا، بہٕ اوسُس ودان آسان، بہٕ کٔمِس وَنہٕ اللہم انصر قائدنا الخامنئی؟ قسم بخدا، دِل اوس دوٚدمُت، دِلس ٲس پریشٲنی ؤژھمٕژ، دَپان اوس، کِتھ پٲٹھۍ گُزارو وۄنۍ زندگی، رہبر معظم کتہِ بنہِ اسہِ؟ مگر ترٛیٚیہِ دۄہہِ پتہٕ ییٚلہِ مےٚ بوٗز کہِ اہلِ خبرگانن کوٚر کشف، آیت اللہ العظمیٰ سید مجتبیٰ حسینی خامنائی، بس مےٚ میوٗل دِلس تسلی۔ دوٚپمَس، خدایا، لاکھ لاکھ شُکر چھُ چون، یہِ بندے خدا اوس ونان، اللہم انصر قائدنا الخامنئی۔ از کوٚرتن ژےٚ بیٚیہِ مےٚ خامنائی جوان بنٲوِتھ حوالہٕ۔ بہٕ کرٕ بیٚیہِ سُے دُعا یُس بہٕ دُعا اوسُس پننِس رہبر معظمس سٕنٛدِ سلامتی باپتھ کران۔ تۄہہِ نہ چھُو مےٚ ناو بدلاونٕچ ضروٗرت کِہیٖنۍ۔ ناو چھُ خامنائی، ناو نہ بدلوو نہٕ کِہیٖنۍ۔ بس فرق چھُ یِژٕے یٲژ کہِ سون رہبر اوس بُزرگ گوٚمُت، پروردگار عالمن دیُت اَسہِ تسلی، تٔمۍ سوٗز سُہ جوان بنٲیِتھ واپس۔ مگر اَسہِ تہِ چھُ فرض بنان پننہِ طرفہٕ آز کہِ أسۍ تہِ کرو تجدیٖد عہد۔ اَسہِ چھُنہ بیعت کرٕنۍ، تۄہہِ چھُنہ بیعت کرٕنۍ، تِکیازِ ییٚلہِ تۄہہِ پگاہ پنُن امیر المومنین حوض کوثرس پٮ۪ٹھ وَنیو، دوٚپنس، تمام دُنیاہن کٔر مےٚ بیعت، مگر بیعت کرنہٕ پٮ۪ٹھ گٔے تِم روگردان، تِمو کٔر تتھ بیعتس خلاف ورزی، تِمو کٔر نہٕ تتھ بیعتس پٮ۪ٹھ عمل کِہیٖنۍ۔ کیٛاہ تُہۍ چھا تِمے، تۄہہِ اوسُس بہٕ سوزان پننہِ طرفہٕ نُمٲیندٕ، مگر تُہۍ ٲسِو نہٕ بیعت کران کِہیٖنۍ۔ أسۍ کرو بیعت آز۔ أسۍ کرو بیعت، أسۍ چھِ قبۂ حسینیس تل۔ نہ، اگر تۄہہِ اکہِ لمحہ خٲطرٕ تھوٚد ؤتھِو سٲری، تِکیازِ ضروٗرت چھےٚ وٕنکیٚنس، تِکیازِ أسۍ چھِ رہبر امام زمانہ سٕنٛدۍ یتھ دُنیاہس منٛز مانن وٲلۍ۔ أسۍ تہِ کرو پننہِ طرفہٕ از بیعت پننِس رہبرس، یُس جوان سال بٔنِتھ آو، یُس جوان سال فرزند شہید رہبر معظم سید علی خامنائی صٲب چھُ۔ أسۍ کرو از پننہِ طرفہٕ بیعت، کرو یہِ بیعت۔ بسم اللہ الرحمن الرحیم۔ خدایا، أسۍ چھِ بیعت کران یتھ قبۂ حسینیس تل۔ یہِ چھُ قبۂ حسینی، یتھ منٛز گژھِ نہٕ کٕہٕنۍ روگردٲنی۔ یہِ کینٛژھا أسۍ ونو، یہِ چھِ أسۍ دِلہٕ سۭتۍ ونان۔ یہِ کینٛژھا زبٲنۍ سۭتۍ أسۍ ونو، یہِ چھِ أسۍ دِلو سۭتۍ ونان۔ تِکیازِ اَسہِ چھِ پننِس رہبرس سۭتۍ بے انتہا محبت۔ اے خدا، ژٕ چھُکھ أسۍ گواہ بناوان، بیٚیہِ چھِ بناوان چون رسول حضرت محمد مصطفیٰ گواہ صلی اللہ علیہ وآلہ وسلم، بیٚیہِ چھِ بناوان حضرت امیر المومنین علی ابن ابی طالب گواہ، بیٚیہِ چھِ پیغمبر سٕنٛز ٹٲٹھ کوٗر جناب فاطمۃ الزہرا گواہ بناوان، تِکیازِ فرزند چھُ تِہُنٛدُے آمُت بیٚیہِ قیادت کرنہِ۔ بیٚیہِ چھِ وقتُک امام یُس حٲضِر تہٕ نٲظِر چھُ، أمۍ سٕنٛدِس نظارتس منٛز، أمۍ سٕنٛدِس مُشاہدس منٛز یہِ عہد کران کہِ أسۍ چھِ پنُن دست، دستِ مُبارک سید مجتبیٰ خامنائی حوالہٕ کران اور یہِ وعدٕ کران، یا امام سید مجتبیٰ خامنائی، ییٖتِس کالس أسۍ یتھ دُنیاہس منٛز چھِ، أسۍ چھِ چٲنۍ بیعت قبوٗل کران۔ أسۍ چھِ پننِس وقتہٕ کِس رہبر سٕنٛز بیعت کران اور یہِ وعدٕ کران کہِ أسۍ کرو پرٛٮ۪تھ کانٛہہ سُہ عمل یۄس چٲنۍ عمل آسہِ، یتھ منٛز چٲنۍ رضا آسہِ۔ یِمن سۭتۍ ژٕ جنگ کرکھ، تِمن سۭتۍ چھُے سون جنگ، یِمن سۭتۍ ژٕ صلح کرکھ، تِمن سۭتۍ چھُے سون صلح، ییٚمِس سۭتۍ ژٕ خوش دلی سان پیش یِکھ، أسۍ تہِ یِمو تٔمِس سۭتۍ خوش دلی سان پیش۔ اے رہبر معظم سید مجتبیٰ حسینی خامنائی، سٲنۍ یہِ بیعت کر قبوٗل، سٲنۍ یہِ ریاضت کر قبوٗل، سٲنۍ یہِ اطاعت کر قبوٗل۔ بر محمد و آل محمد صلوات۔ لبیک یا خامنائی۔ لبیک یا خامنائی۔ لبیک یا خامنائی۔ لبیک یا خامنائی۔ لبیک یا مجتبیٰ خامنائی۔ لبیک یا مجتبیٰ خامنائی۔ لبیک یا مجتبیٰ خامنائی۔ لبیک یا مجتبیٰ خامنائی۔ نعرۂ صلوات۔ اللهم صل على۔